یہ بہت سے چھو کس میں شنگ تھی کیا اس کیا دلی اس کیا یہ بانپ رہے ہوتی ہو پکا خر ہی چھا یہ خر اگر آسی تل کہتا سے ماں بانپ رہے ہوتی خر نس چن کی ہند وناز امتیاز سب چھو گزرامت کس امتیاز سب کس امتیاز سب چھو گزرامت ہمسائی اس ہمسائی نب کاؤکن امتیاز اس چھو گزرامت اس کیا ہونا سے ماں شی کرٹ خراب سے اس رات گنان ہوئی گراؤنڈ اس منس نس بس چس پوز ونان تمس اس ہارٹ اٹیک گومت سہ پہ ہاسپٹل نمت تک وون مت ڈاکٹر یہ گزرامت بیس ہارٹ اٹیک گومت اوہ اوہ خدایو یہ کیا تل گومت کس جوان گزرو خدایا امتیاز صاحب اس اصل لڑکہ اصل جوان اس مجھے ون بہانی سہ گزرامت اللہ تعالیٰ کرنس مغفرت چلو وتھو حظ تیٚلہِ تھوٚد چھلیو بُتھ تہٕ پٔرِو جِناز أمِس پَرن وٕنۍ حظ جِناز چلو اَدٕ کیٛاہ ٹھیٖک چھُ بہٕ وَتھ تہٕ بہٕ چھَلہٕ بُتھ تُلُن سیٖتِس عُمر صٲب اَپارِ سُہ تہِ پَرِ اَسہِ جِناز چلو ٹھیٖک حظ چھِ بہٕ حظ تُلَن عُمر عُمر صٲبا وَتھ لٔج سیاہ بَلاے وَتھ تھوٚد کے مٔمی خٲرٕے چھے ژٕ کے پَکا یِتھَے کٔنۍ بانٛپرِ ہوتی صُبحٲے پَگٲے خٲرٕے چھے عُمر صُبح وَنان امتیاز صٲب چھُ گُزریومُت ہمسایَن ہُنٛدا کیٛاہ چھَکھ وَنان مٔمی ژٕ کِتھ کٔنۍ گُزریومُت گوٚبرا وَنان تٔمِس چھُ ہارٹ اَٹیک گوٚمُت اچانکٕے اوہ اوہ خۄدایا مٔمی ژےٚ چھے پَتہ سُہ اوس راتھ اَسہِ سۭتۍ گِنٛدان کِرٛکٮ۪ٹ سَمجھی نہٕ چھِنہٕ یِوان راتھ اوس سُہ 5 بَجہِ اَسہِ سۭتۍ گِنٛدان وٕنۍکٮ۪ن چھَکھ ژٕ وَنان سُہ گُزریو مےٚ چھَنہٕ بیٚہوٲنی ژٕ چھَکھ اَپُز وَنان شاید سُہ کِتھ کٔنۍ مَرِ نہ گوٚبرا لٔج سیاہ بَلاے بہٕ چھُسے پوٚز وَنان تٔمِس آسہِ گوٚمُت ہارٹ اَٹیک اچانکٕے چھَل اَدا جلدی بُتھ أتی پَرا ژٕ جِناز مٔمی مےٚ لوٚگ خبر کیٛاہ گژھنہِ بہٕ حظ چھُس کھۄژان ہارٹَسَے لوٚگ خبر کیٛاہ گژھنہِ ہارٹَس گوٚو خبر کیٛاہ عُمر صُبح لٔج سیاہ بَلاے کیو دٔلیٖل گٔیی کیو دٔلیٖل ٹھٔربا کَرے پاپَس آلو ژےٚ بَنووتھَس وُضوٗ عُمر صُبحَس حظ گوٚو خبر کیٛاہ جلدی یِیِو حظ تٔمِس حظ گوٚو خبر کیٛاہ ہارٹَس سُہ کھوٚژ کیٛاہ دٔلیٖل گٔیَس پَکَت کیٛاہ جلدی أسۍ دِمو نظر کیٛاہ گوٚوُس عُمر صُبح لوٚگ سیاہ بَلاے کیو دٔلیٖل خٲرٕے چھا پاپا بہٕ حظ چھُس ٹھیٖک مےٚ حظ گٔیا خبر کیٛاہ بوٗزِتھ بہٕ کھوٚژُس یِہوٚے حظ یُتھُے مےٚ بوٗز امتیاز بَیُن مےٚ حظ گوٚو خبر کیٛاہ یِہوٚے ہارٹَس بہٕ حظ چھُس وۄنۍ ٹھیٖک تیٚلہِ کیٛاہ دٔلیٖل حظ گوٚبُر ژٕ کیٛازِ کھوٚژُکھ یوٗتاہ یُتھُے مےٚ بوٗز نہٕ حظ امتیاز بَیُن بہٕ حظ کھوٚژُس مےٚ حظ دوٚپ مےٚ تہِ ما گژھِ ہارٹ اَٹیک بہٕ حظ کھوٚژُس تَوَے حظ نہ گوٚبُر اَتھ منٛز کیٛاہ چھُ کھوٚژُن آسان یہِ چھُ آسان رۄبہٕ سٕنٛدِ طرفہٕ تٔمِس اوس ووتمُت تہٕ وۄنۍ گوٚوُس ہارٹ اَٹیک بَہان پاپا کَشمیٖرَس منٛز کیٛازِ حظ گژھان ہارٹ اَٹیک زیادٕ وَنٛدَس یہِ کیٛاہ حظ دٔلیٖل تُہۍ وٕچھِو ڈیلی حظ چھِ آسان نِوٕز پھَلٲنۍ جایہِ موٗد جوان أمِس گوٚو ہارٹ اَٹیک پاپا یہِ کیٛاہ حظ دٔلیٖل آسان وَنٛدَس منٛز کیٛازِ حظ گژھان زیادٕ ہارٹ اَٹیک گوٚبُر یُتھُے اللہ تعالیٰ ہَن بَنوو اَکھ بَنٛدٕ أمۍ لیوٚکھ اَمے ساتہٕ أمِس ژےٚ کَپٲرۍ وٲتۍ یہِ رِزِق تہٕ ژٕ کَر مَرَکھ وَنٛدَس منٛز چھِ مَران ییٚتہِ اِنسان زیادٕ مگر یہِ چھِ آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ أمِس بَنٛدَس ووتمُت پَتہٕ چھِ یہِ بَہان بَنان وٕچھُکھ ژٕ وَنان وَنٛدَس منٛز کیٛازِ چھُ گژھان ہارٹ اَٹیک زیادٕ اَتھ چھِ آسان کیٚنٛہہ کاز تہِ اگر أسۍ ساینٹِفِک کاز وٕچھو أسۍ چھِ گوٚبُر مطلب آز چھِ آسان واریاہ زیادٕ سردی ییٚمہِ سۭتۍ سانہِ یِم رَگہٕ چھِ یِم چھِ تھوڑا ژۄمٹان تہٕ بٕلَڈ پرٛٮ۪شَر چھِ اَپ ہٮ۪کان گٔژھِتھ یِتھ کٔنۍ چھِ ہارٹ اَٹیک گژھان گوٚبُر میون تہٕ تَوَے چھِ وَنٛدَس منٛز گژھان گوٚبُر ہارٹ اَٹیک زیادٕ پاپا أسۍ کِتھ کٔنۍ حظ ہٮ۪کو تیٚلہِ بٔچِتھ ہارٹ اَٹیکو نِش وَنٛدَس آ گوٚبُر بہٕ وَنَے ژےٚ أسۍ ہٮ۪کو بِلکُل کینٛہہ احتِیاطی تدابیٖر تہِ اِستعمال کٔرِتھ ییٚمہِ سۭتۍ أسۍ بَچو دیٖنی طور تہِ وَنَے بہٕ ژےٚ تہٕ بہٕ وَنَے ژےٚ دُنیٲوی طور تہِ کیٛاہ کَرو أسۍ آز چھِ آسان سردی زیادٕ تَوَے چھِ گژھان ہارٹ اَٹیک زیادٕ أسۍ چھِ کٲم کَران شیٖن یُتھُے پٮ۪وان چھِ أسۍ چھِ پَشو پٮ۪ٹھ والان شیٖن أسۍ چھِ وَتھ کَڑان تہٕ گوٚبُر تَمہِ وِزِ چھُ سانہِ رَگہٕ یِم چھِ تھوڑا ژۄمٹان اگر أسۍ وَنٛدَس کَرو کانٛہہ کٲم اَسہِ پَزِ تَمہِ وِزِ پوٗرٕ گَرم پَلو لاگٕنۍ زیادٕ ٹایِٹ پَلو نہٕ لاگٕنۍ کینٛہہ بٕلَڈ سٔرکُلیشَن گژھِ اَصٕل پٲٹھۍ گژھٕنۍ ٹوٗپۍ گژھِ لاگٕنۍ اَصٕل پٲٹھۍ گژھِ گرم چیٖز گژھن کھیٚنۍ گرم ترٛیش گژھِ چیٚنۍ بیٚیہِ گژھِ نہٕ سردی منٛز زیادٕ پھیرُن ہنٛگہٕ منٛگ کِہیٖنۍ گوٚبُر میون پاپا دیٖنی طور کِتھ کٔنۍ حظ ہٮ۪کو أسۍ بٔچِتھ کینٛہہ دعا چھِ حظ ییٚمہِ سۭتۍ أسۍ بٔچِتھ ہٮ۪کو ہارٹ اَٹیک نِش یا باقٕے مُصیٖبتو نِش آ بِلکُل گوٚبُر نبی پاک صلی اللہ علیہ وسلمَس چھِ اَسہِ پرٛٮ۪تھ کُنہِ چیٖزَس منٛز رہنمٲیی فرمٲومٕژ اگر أسۍ تِم چیٖز کَرو أسۍ بَچو پرٛٮ۪تھ کُنہِ مُصیٖبتہٕ نِش گوٚبُر مِثال امتیاز بَے گُزریو چون
ژےٚ چھی وٕنکٮ۪ن ڈر مےٚ تہِ ما گژھِ ہاٹ اٹیک، یا أسۍ چھِ کانٛہہ وٕچھان کُنہِ ہاسپِٹلَس منٛز یا کٲنٛسہِ چھِ آسان کہِ خطرناک بٮ۪مٲرۍ، تمہِ ساتہٕ چھِ أسۍ پَتہٕ ڈر روزان اَسہِ تہِ ما گژھِ یہِ چیٖز. گوٚبُر نبی پاک صلی اللہ علیہ وسلمو فرمو اَکھ دُعا یُس أکیٛاہ دُعا سِکریٖنَس پٮ۪ٹھ یی، ییٚلہِ ژٕ یہِ پَرَکھ یہِ چھُے ژےٚ تَمہِ وِزِ پَرُن اگر ژٕ کانٛہہ بَندٕ وٕچھان کُنہِ مُصیٖبتَس منٛز، مطلب کٲنٛسہِ گوٚو کہِ أمِس گوٚو ہاٹ اَٹیک، یُتھُے ژٕ یہِ دُعا پَرَکھ اللہ تعالیٰ کٔرِن ژےٚ سُہ بٮ۪مٲرۍ دِیِن ژےٚ اللہ تعالیٰ زٕہٕنۍ. مِثال أمِس گوٚو ہاٹ اَٹیک اِمتِیاز صٲبَس، ژٕ اگر یہِ دُعا پَرَکھ ژےٚ گٔژھِن زٕہٕنۍ ہاٹ اَٹیک. پاپا سُہ دُعا کیٛاہ حظ چھِ مےٚ وَن حظ جلدی، بہٕ حظ کَرٕ یاد. گوٚبُر أکیٛاہ دُعا چھِ سِکریٖنَس پٮ۪ٹھ، یہِ کٔرۍزِ یاد، پَتہٕ ٲسۍ یہِ تَمہِ وِزِ پَران یُتھُے ژٕ کٲنٛسہِ بوزَکھ یہِ موٗد اٮ۪کسِڈٮ۪نٛٹ سۭتۍ یا أمِس چھِ فَلٲنۍ بٮ۪مٲرۍ، یُتھُے ژٕ یہِ دُعا ٲسٕکھ پَران اللہ تعالیٰ بَچٲے ژےٚ تَمہِ بٮ۪مٲرۍ نِش ہمیشہٕ. أکیٛاہ دُعا چھِ سِکریٖنَس پٮ۪ٹھ گوٚبُر. الحمدللہ الذی عافانی مما ابتلاک بہ وفضلنی علی کثیر ممن خلق تفضیلا. شُکریہ پاپا، بہٕ حظ کَرٕ یہِ دُعا ضروٗر یاد. بیٚیہِ چھِ حظ کانٛہہ دُعا ییٚمہِ سۭتۍ أسۍ بٔچِتھ ہٮ۪کو؟ آ بِلکُل گوٚبُر، بیٛاکھ دُعا چھِ نبی پاک صلی اللہ علیہ وسلمو فرمو، یُس یہِ صُبحٲے فجر نِمازِ پَتہٕ پَرِ ترٛیہِ لَٹہِ، بیٚیہِ پَرِ شام نِمازِ پَتہٕ ترٛیہِ لَٹہِ، أمِس چھِ اللہ تعالیٰ پنٛنِس اَمانَس منٛز تھاوان، أمِس پٮ۪ٹھ یِن کانٛہہ مُصیٖبتٕے، نہٕ بوزِ کانٛہہ بُرٕ خبر أمِس، نہٕ گژھِ ہاٹ اَٹیک، نہٕ گژھِ اٮ۪کسِڈٮ۪نٛٹ. گوٚبُر سُہ دُعا چھِ أکیٛاہ یہِ کٔرۍزِ ضٔروٗر یاد، ہر کُنہِ مُصیٖبتہٕ نِش بَچَکھ ژٕ اِنشاء اللہ. ٹھیٖک حظ چھِ پاپا، مےٚ وَن حظ سُہ دُعا کیٛاہ چھِ. ٹھیٖک چھُ گوٚبُر، دُعا چھِ أکِس سِکریٖنَس پٮ۪ٹھ، یہِ پَر تہٕ یہِ کٔرۍزِ یاد تہِ، کیٛازِکہِ نبی پاک صلی اللہ علیہ وسلمو فرمو دُعا چھِ مومنَس سُنٛد ہتھیار. بسم اللہ الذی لا یضر مع اسمه شیء فی الارض ولا فی السماء وهو السمیع العلیم. شُکریہ پاپا، بہٕ حظ کَرم دُعا ضروٗر یاد. ییٖژاہ لۄکچہِ دُعا ٲسۍ تَتھ چھِنہٕ أسۍ مُسلمان یِم دُعا کَران یادٕے. یہِ حظ چھِ پَے اَسہِ چھِ کامیٲبی دیٖنسٕے منٛز، مگر پاپا أسۍ حظ چھِ مُسلمان آز گُمراہ گٔمٕتۍ، اَسہِ پٮ۪ٹھ چھِ تَوَے یِم مُصیٖبت حظ یِوان پاپا. ییٖژاہ لۄکچہِ دُعا چھِ أسۍ چھِنہٕ یِم یادٕے ہٮ۪کان کٔرِتھ. بِلکُل گوٚبُر، میون ژےٚ ووٚنُتھ پوٚز، أسۍ چھِ مُسلمان آز گُمراہ گٔمٕتۍ، تَوَے چھِ اَسہِ پٮ۪ٹھ آز عذاب یِوان. گوٚبُر میون زٕ نظرٕ چھِ آسان، اَکھ گوٚو خبر کا راستہ تہٕ بیٛاکھ گوٚو نظر کا راستہ. پاپا نظر کا راستہ کیٛاہ حظ گوٚو؟ گوٚبُر نظر کا راستہ گوٚو، بہٕ وَنَے ژےٚ یِتھ کٔنۍ مِثال، اگر کُنہِ جایہِ چھِ روڈَس پٮ۪ٹھ سِلِپ، بہٕ وَنَے ژےٚ گوٚبرا ہُتہِ نہ چھِ روڈَس پٮ۪ٹھ سِلِپ، اَتہِ نہ پٔکۍ زِ وارٕ وارٕ، اَتہِ نہ ہیٚکہِ دَب لٔگِتھ. گوٚبُر ژٕ پَکَکھ اَپٲرۍ، اَتہِ چھِ پاسِبِلٹیٖز ژےٚ ہیٚکی اَتٮ۪ن دَب لٔگِتھ یا تہِ ہیٚکی نہٕ لٔگِتھ، پوٗرٕ چھِنہٕ شور کِہیٖنۍ ژےٚ لٔگی اَتٮ۪ن دَب. یہِ گوٚو گوٚبُر میون نظر کا راستہ، یہِ سون نظر چھِ وَنان. مِثال اوٚبُر کھوٚت، أسۍ چھِ وَنان وۄنۍ پیٚیہِ روٗد، مگر تَتہِ چھِ آسان پاسِبِلٹی چھِنہٕ آسان کینٛہہ، پَتہٕ پیٚیا روٗد، 100% ہٮ۪کو نہٕ أسۍ ؤنِتھ کہِ روٗد پیٚیا یا کینٛہہ پیٚیہِ نہٕ. یِتھ کٔنۍ پرٛڈِکشَن چھِ آز روٗدٕچ یِوان دِنہٕ کہِ پھَلٲنۍ دۄہ پیٚیہِ روٗد، تہٕ یِم چھِ نظرِ سۭتۍ وٕچھان ساینٹِسٹ، مگر پَتہٕ چھِنہٕ پوٗرٕ ضروٗری کینٛہہ روٗد پیٚیہِ، کُنہِ ساتہٕ چھِ روٗد پیٚوان کُنہِ ساتہٕ چھِنہٕ پیٚوان کِہیٖنۍ. سُہ گٔے نظر کا راستہ گوٚبُر میون. پاپا خبر کا راستہ کیٛاہ حظ گوٚو تیٚلہِ؟ گوٚبُر میون خبر کا راستہ گوٚو، یُس اَسہِ نبی پاک صلی اللہ علیہ وسلم دوٚپ پھَلٲنِس منٛز چھو کامیٲبی، پھَلٲنِس منٛز چھو نہٕ کِہیٖنۍ. یِتھ کٔنۍ تِمو فرمو دُعا چھِ مومنہٕ سُنٛد ہتھیار، اَسہِ پَزِ دُعا کَرُن، اَمہِ سۭتۍ چھِ سون تقدیٖر بَدلان. گوٚبُر بہٕ دِمَے ژےٚ یِتھ کٔنۍ مِثال اَکھ، نبی پاک صلی اللہ علیہ وسلم وقتہٕ یُتھُے کانٛہہ لۄکُٹ بَچہِ اوس زٮ۪وان، نبی پاک صلی اللہ علیہ وسلم ٲسۍ تٔمِس کانٛہہ میوٗٹھ چیٖز کھیٚناوان، تِم ٲسۍ گۄڈٕ پنٛنِس چٔنٛڈِس منٛز کھٔزٕر پیوٗنٛت اَکھ ترٛاوان تہٕ پَتہٕ ٲسۍ تٔمِس لۄکٹِس بَچَس ترٛاوان زَیہِ تَل. گوٚبُر آز چھِ ساینَس وَنان یُتھُے لۄکُٹ بَچہِ زیٚیہِ، اگر أسۍ أمِس کانٛہہ میوٗٹھ چیٖز ترٛاوو چٔنٛڈِس منٛز، یُتھُے یہِ زیٚیہِ أمِس چھِ برٛین ڈیمیج نِش چھِ یہِ بَچان. گوٚبُر نبی پاک صلی اللہ علیہ وسلم ٲسۍ یہِ گۄڈٕنٮ۪تھٕے کَران، تِمو دِژ اَسہِ یہِ خبر، اَتھ منٛز چھو تٕہٕنٛز کامیٲبی. تِمَن کٔمۍ فرمایا تَمہِ وِزِ، تِمَن کٔمۍ وَنیو زِ بَچَس اگر میوٗٹھ چیٖز ترٛاوو چٔنٛڈِس منٛز زٮ۪نہٕ وِزِ تہٕ أمِس گژھِ نہٕ برٛین ڈیمیج کِہیٖنۍ. گوٚبُر یِہوٚے گوٚو خبر کَر آستا. یِتھَے کٔنۍ چھِ واریاہ مِثال یِم آز ساینٹِسٹ چھِ پرٛوٗ کَران یِم نبی پاک صلی اللہ علیہ وسلمو گۄڈٕنٮ۪تھٕے کٔرۍ. گوٚبُر یِہوٚے گوٚو خبر کَر آستا، یَتھ منٛز سٲنۍ کامیٲبی چھِ. شُکریہ پاپا، بہٕ کَرم دُعا ضروٗر یاد، کیٛازِکہِ تۄہہِ ووٚنوُ نبی پاک صلی اللہ علیہ وسلم فرمو یہِ چھِ خبر، اگر أسۍ یِم دُعا کَرو یاد اللہ تعالیٰ بَچایہِ اَسہِ پرٛٮ۪تھ کُنہِ مُصیٖبتہٕ نِش. پاپا بیٚیہِ چھُس بہٕ پرٛٮ۪تھ أکِس کٲشرِس کَران رِکویسٹ، تُہۍ تہِ کٔرِو یِم دُعا یاد، کیٛازِکہِ کٲشرٮ۪ن چھِ پرٛٮ۪تھ سایڈٕ مُصیٖبت، اگر أسۍ اِنشاء اللہ یِم دُعا کَرو یاد اللہ تعالیٰ بَچایہِ اَسہِ پرٛٮ۪تھ کُنہِ سایڈٕ پرٛٮ۪تھ کُنہِ مُصیٖبتہٕ نِش. تہٕ چلو ٹھیٖک چھُ پاپا، بہٕ کَرم دُعا ضروٗر یاد. بِلکُل صحیح گوٚبُر، دُعا کٔرۍزیو تُہۍ تَمام یاد.